وٕچھِتھ لوٗبوٕنۍ یے ڈٮ۪کہٕ پرٛنہِ یے چھِ۔ ڈکھٕ پامن نکھٕ تھاو کنہِ یے ڈٮ۪کہٕ پرٛنہِ یے چھِ۔ شوٗبوٕنۍ چھِ لوٗبوٕنۍ یے ڈٮ۪کہٕ پرٛنہِ یے چھِ۔ یُس کرِ گُنگُل تہٕ سُے کرِ کرٛاو، ووٚن شیخ نوٗر دیٖنن۔ سیٖنہٕ سِپر چھکھ کُنۍ زٔنۍ یے ڈٮ۪کہٕ پرٛنہِ یے چھِ۔ شوٗبوٕنۍ چھِ لوٗبوٕنۍ یے ڈٮ۪کہٕ پرٛنہِ یے چھِ۔ ہو استان دٔچھِ گنڈی گنڈی ہے، زایکھ ماجہِ مٲلِس وٮ۪سران کوے چھکھ چندٕ چھٔنۍ یے ڈٮ۪کہٕ پرٛنہِ یے چھِ، ڈٮ۪کہٕ پرٛنہِ یے چھِ، ڈٮ۪کہٕ پرٛنہِ یے چھِ۔ میڈم، میڈم، اکھ نفر تُل حظ، اکھ نفر۔ میڈم، تَلہِ حظ، ہرگاہ ژےٚ کوٚر آسہِ ہا ووٚنمُت، بہٕ آسہٕ ہا تَتھ بدلاونہٕ۔ او، کیٛاہ بکواس چھُ وَنان؟ دٔلیٖل کیٛاہ گٔے؟ میڈم، دراصل گٔے دٔلیٖل، مےٚ لٔج بۄچھِ۔ مےٚ تھوٚو یہِ کیٛاہ تام اَنہِ۔ بس، مےٚ جناب اَپُز، سراسر اَپُز۔ تَتہِ ووٚن حوالدار صٲبَن، أسۍ لاگو اوٚم۔ اَسہِ ووٚن تٔمۍ۔ What? آ، میڈم۔ دراصل گٔے دٔلیٖل، ییٚلہِ مےٚ اوٚن لوگ نا، بس تیٚلہِ لوگ مےٚ بے چینی۔ ہے، یپٲرۍ ہا؟ ہے، ژٕ چھُکھ نا سانہِ تھانُک حوالدار؟ ژےٚ اصل گاش اوسُے۔ ہے بایا، ہے ڈیوٹی دِوان دِوان ہسا گوس آما۔ کیٛاہ کرٕ، کِہیٖنۍ چھُم نہٕ فِکرِ تران۔ گژھکھ نہٕ آما تہٕ ادٕ کیٛاہ گژھی؟ کرتوٗتٕے ٲسی یِتھی۔ یپٲرۍ ہا؟ ستاوان ما اوسُکھ کٲنٛسہِ؟ ہے، مےٚ کُس سا ستوو یارٕ؟ ہے، بہٕ ہسا چھُس أمِس مُدنہِ کھۄتہٕ شریٖف۔ ہے، کیٛاہ مُدیا؟ ہے، دوٚپمَے حظ حوالدار صٲب، کٔژِ لٹہِ ووٚنمَے، مُدنہِ مُدثر ٲسِو وَنان۔ تی، آ، تی، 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 کٲٹھۍ تَل تھاو ہوش وٕنکٮ۪س۔ اہن سا، تیٚلہِ کٔری خۄدا یی خٲر۔ رَٹھ یِم رۄپیہِ 10۔ یپٲرۍ ہا، اگر مےٚ سۭتۍ پکان آسہٕ ہکھ نا، رۄپیَن منٛز کرناوہتھ عٲش۔ بوٗزتھا کینٛہہ؟ ہے، ہے بایا، ہے کتھ بوز ژےٚ۔ ہے ژٕ کیٛاہ عٲش کرناوکھ مےٚ، یُس پانہٕ آسہِ بیٚچھنس ووتمُت؟ ژٕ کیٛاہ بکواس کران؟ ژٕ چھُکھ مےٚ بیٚچھوُن باسان؟ وٕچھ، یوٗتاہ یہِ بیو لوِ نا، تیوٗتاہ لوِ سورُے تھانہٕ۔ گۄڈٕ کیٛاہ وٕچھکھ؟ اَنہِ۔ ہے، دوٚپمَے حظ جناب، یہِ ما آس کران، یِتھ پٲٹھۍ ہیٚکہِ شک گٔژھِتھ کٲنٛسہِ۔ ہے، کرے ہا مےٚ ژھۄپہٕ، گٲڑۍ تھاو ہوشس منٛز۔ وٕنکٮ۪س نہ چھُنہٕ ٹایم ویسٹ کرنٕچ ضروٗرت کِہیٖنۍ۔ پکھ، اَسہِ حظ چھُ أمِس فالو کرُن۔ مگر جناب، بۄچھِ۔ رُٹنہٕ کھۄتہٕ دۄہے حظ چھِ بۄچھِ کھٮ۪وان ژٕ۔ چلو، ڈیوٹی is duty. چلو مےٚ سۭتۍ۔ Oh my God. Mitali, کُنہِ وِزِ چھِ بیوقوٗفی تہِ اِنسانَس کامیٲبی ہٕنٛز وَتھ ہاوان۔ حوالدار صٲب، سُہ ما اوس عامر؟ آ، سُہ عامرٕے اوس۔ میڈم، بہٕ زانُن سُہ اَصٕل پٲٹھۍ۔ سُہ کُس چھُ تہٕ کیٛاہ چھُ کران؟ ژےٚ کَتہِ چھےٚ خبر؟ میڈم، بہٕ اوسُس نا تِمنٕے سۭتۍ پَکان۔ میڈم، اَسہِ واتہِ کیٛاہ حظ؟ تُہۍ ہیٚیِو بیٚیہِ۔ بیٚیہِ ما میلہِ کانٛہہ سُراغ؟ نیٖرِو۔ میڈم، بہٕ وَنو نہٕ تۄہہِ زٕہٕنۍ تہِ پوٚز، مگر مےٚ چھُ سُہ دود یُس نہٕ کٲنٛسہِ چھُ بخشان، اس لیے چھُس بہٕ پوٚز۔ یاور، ژےٚ چھُے خبر کیٛاہ وَہمہٕ۔ ژٕ گژھکھ بالکل ٹھیٖک۔ أزکہِ پٮ۪ٹھ روزکھ ژٕ سٲنِس یَتھ تھانَس منٛز سون اکھ سٲتھی بٔنِتھ۔ مگر ژےٚ پَزی تی کَرُن، ییٚمہِ سۭتۍ قوم تہِ خۄش روزِ، سماج تہِ۔ میڈم، حوالدار تہٕ مُدثر، تۄہہِ کوٚروا یِہُنٛد پلان مارٕ؟ مےٚ چھِ خبر زِ مےٚ کیٛاہ چھُ کَرُن۔ سر، حوالدار صٲب تہٕ پُلسہٕ وول أنِن واپس۔ تِمن دٔپِو، یُس ڈرامہ تُہۍ کران چھِو، یہِ تھٲیزیو برقرار، نتہٕ چھُ تِمن خطرٕ۔ خطرٕ؟ کمیُک؟ مےٚ زن توٚر نہٕ فِکرِ۔ میڈم، اگرے عامر حوالدار صٲبس بیٚیہِ گاجدار وٕچھِ، سُہ ترٛاوِ نہٕ تِمن زِندٕ۔ تٔمِس چھا قتل کرنس ٹھیکہٕ ہیوٚتمُت؟ آ میڈم، تٔمِس چھُ اجازت زِ یَس کٲنٛسہِ تِمن پٮ۪ٹھ شک گژھِ، سُہ گژھِ قتل کرُن۔ یہِ آرڈر دِنہٕ وول کُس چھُ؟ مِسٹر علی، ژٕ اَنُکھ یِم واپس۔ میڈم، اصلی آرڈر کُس چھُ کران، تہِ چھَنہٕ مےٚ تہِ پَے۔ مگر اگرے مےٚ تس تام واتنہٕ باپتھ پنُن زُو تہِ پیوٚو چھٔپۍ دیُن، بہٕ روزٕ نہٕ پتھ۔ چون ونُن چھُ ٹھیٖک، مگر زبٲنۍ پٮ۪ٹھ بھروسہٕ کرُن تہِ ما چھُ ییٚمہِ ڈپارٹمنٹُک دستوٗر؟ ٹھیٖک حظ چھُ، یہِ تۄہہِ ٹھیٖک باسہِ، تی کٔرِو۔ فی الحال روزکھ ژٕ حراستس منٛز، مگر کینٛہہ کِتاب پرکھ یِم قونوٗنی۔ میڈم، تَمہِ سۭتۍ کیٛاہ سپدِ؟ تہِ کرکھ ژٕ پتہٕ پانے فٲصلہٕ۔ ٹھیٖک چھا؟ ٹھیٖک چھُ میڈم، یہِ تُہُنٛد فٲصلہٕ آسہِ۔ ہے بایو، ہے بایو، ہے دِیِو نا میٲنِس أمِس حوالدار صٲبَس کینٛہہ راہہِ خۄدا۔ ہے یہِ ہا گوٚو ڈیوٹی دِوان دِوان أچھ گاش نِش محروٗم۔ ہے ییٖوٕ نا آر أمۍ سُنٛد۔ ہے تُہٕنٛزٕے حفاظت ہا اوس راتھ دۄہَس کران آسان۔ ہے آز ہا گوٚو نابینا۔ ہے دیٖتو رۄپَے، 10 رۄپیہِ، 50 رۄپیہِ، ہے دِیِو کینٛژھا۔ مُجا، ہے یِمو بیارو نا دیُت نہٕ تیٚلہِ کینٛہہ، وۄنۍ کیٛاہ دِ؟ ہے جناب، ونان کیٛاہ چھُ؟ دِنہٕ کیٛازِ نہٕ؟ بہٕ والکھ مسلہٕ، بہٕ مانکھا؟ ہرگاہ سانہِ جایہِ یِمے آسن، پتہٕ أسۍ لاگو یِمن بے وفا۔ ہے بایا، ہے دِسا کیٛاہ؟ ہے ژےٚ خۄدا تھاوُن صحت، صحت تھاوُن ژےٚ۔ ہے بایو، ہے آما چھُس، دِیِو خۄداے سٕنٛدِ خٲطرٕ کینٛژھا۔ ہے مُجا، ہے کوٚت گوٚو جوان؟ چایہِ ہٕنٛز زڑا نیریا کِنہٕ نہ؟ ہے یے مےٚ بیٚچھِ تھوٚن، بہٕ کیٛازِ دِمے ژےٚ؟ گوٚو نا بیٚچھِ بہٕ تہٕ کھٮ۪کھ ژٕ۔ ہے بہٕ نہ حظ دِمے نہٕ اکھ پونٛسہٕ تہِ، گژھ حظ، بیٚچھس پانے۔ ہے کٔڑ تو ہوش مُجا۔ اہن، ژےٚ ووٚنُتھ نا یِمن لُکن وۄنۍ، یہِ چھُ آما گوٚمُت۔ تٔتھۍ پٮ۪ٹھ دِتۍ یِمو یِم پونٛسہٕ، اس لیے چھُ یہِ میون حق، بہٕ دِمے نہٕ اکھ پونٛسہٕ تہِ۔ ہے، بہٕ نہ حظ مانَے نہٕ۔ ہے، یہِ حظ چھُ میون حق۔ مُدثر، ہے، کر یار صبر، ہے، اکھ کَرِ مےٚ یِم پونٛسہٕ جمع، بیٚیہِ نِیہِ مےٚ پونٛسہٕ۔ ہے، بہٕ نہ حظ دِمس نہٕ کھنٛڈ ہار تہِ۔ حوالدار صٲب۔ ہے، بہٕ حظ کیٛاہ چھُ کران؟ مےٚ حظ لوگ اوٚن، یہِ چھُنہ اس لیے میون حق یارٕ۔ یہِ چھُ، سر، ہے۔ کیٛاہ گوٚو؟ ژٕ چھُکھ اوٚن، اس لیے روز اوٚنُے۔ ہتہِ پھِرِ ووٚنمَے کٲڑۍ تھاو ہوش۔ جناب، بہٕ حظ اوسُس أمِس یی ونان، گۄڈٕ کرو یہِ سورُے رقم جمع تہٕ کرو یِمن حوالہٕ۔ ادٕ یہِ چھا مانان؟ یہِ حظ چھُ سخ آنتہٕ۔ السلام علیکم سر۔ تۄہہِ چھےٚ نا خبر، ہرگاہ دُشمنس تُہنٛزِ پالسی ہٕنٛز خبر لٔج، مٲنۍ تو زِ تُہۍ دۄشوے خلاص۔ ہے سر، سر، بہٕ حظ چھُس گرِ کُنُے۔ مےٚ حظ ہیٚژٕن تۭر کھسٕنۍ۔ ہے جناب، مےٚ دِیِو حظ ہفتس کھنٛڈس چھُٹی۔ بہٕ حظ گژھٕ ہا گرٕ، مےٚ نہ حظ طبیعتٕے ٹھیٖک بِلا۔ بکواس کٔرِو بنٛد۔ تُہۍ روٗزِو أنۍ سٕنٛدۍ پٲٹھۍ مُشکا مُشکا ہٮ۪وان۔ کٔژِ لٹہِ ووٚنمَے، کٔڑ تھا ہوشہِ مُڑا۔ ٹھیٖک حظ چھُ۔ ہے بایو، ہے دِیِو سا راہہِ خۄدا کینٛژھا۔ ہے ہاما چھُس بایو۔ ہے انسپیکٹر صٲب، ہے یہِ گوٚو غلط چون دیُن۔ بے وقوف، ژٕ چھُکھ اوٚن۔ ژےٚ کَتہِ چھےٚ پتہ بہٕ کُس چھُس؟ ہے، کٔژِ لٹہِ ووٚنمَے عقل تھاو ہوشس منٛز۔ ہے دِیِو سا راہہِ خۄدا کینٛژھا۔ ہے ہاما چھُس بایو۔ ہے ہاما چھُس بایو۔ او میٛانہِ خۄدا۔ ہے عقل تھاو ہوشس منٛز۔ ہے دِیِو حظ راہہِ خۄدا کینٛژھا آمس بایو۔ ہے راہہِ خۄدا کینٛژھا۔ یتھ ترٛاوٕ زنٛگ یَلہٕ، بے وقوف کہیں کا۔ ہے بایا، ہے دِسا راہہِ خۄدا 10 رۄپیہِ، 20 رۄپیہِ، 30 رۄپیہِ۔ ہے دِسا راہہِ خۄدا۔ ہے یپٲرۍ ہا، ترٛاوَکھ نا زنٛگ یَلہٕ۔ مےٚ گوٚو ژیر۔ ہے بایا، ہے ژےٚ چھی راہہِ خۄدا منٛگان أسۍ 10 رۄپیہِ یا 20 رۄپیہِ، ژٕ چھُکھ اورٕ لڑٲے کرنہِ وۄتھان۔ یا کر سا، یا کر سا وۄتھ۔ ہے دِکھ نہٕ ژٕ، بہٕ کڑے پانے۔ اَوَے۔ ہے صاحب جی، ہے یوکُن وٕچھ حظ۔ ہے، یہِ حظ چھُ برٛاوُن شُگر۔ ہے، ژٕ اوٚن چھُکھ؟ آ، یہِ چھُ پٔزۍ پٲٹھۍ اوٚن۔ فِلحال پَکھ تہٕ ژٕ ماتامال۔ ہے، ژےٚ ما چھے مغز ڈٔلمٕتۍ؟ مےٚ کیٛاہ چھُ کوٚرمُت ماتامال؟ سُہ وَنی ژےٚ صاحب جی پانے۔ میڈم آے۔ یاور، یہِ کُس چھُ؟ میڈم، یِہوٚے چھُ سُہ یُس نوجوانن ڈرگس دِتھ یا تہٕ زندگی نِش اَتھٕ چھُ چھلناوان تہٕ نتہٕ چھُکھ پاگل کران۔ أنِن یوٗرۍ۔ اوکے میم۔ میڈم جی، میڈم جی، وٕچھِو حظ، کم لِفافہٕ درٛاے یِمن نِش۔ ڈرگس؟ یاور، پکنٲوِن پانس سۭتۍ۔ چلو، چلو۔ بخش صاحب، چلیے سر آپ بھی۔ میڈم، مےٚ چھُنہٕ فِکری تران، یہِ کیٛاہ مےٚ تہِ ووٚن؟ مسٹر علی، مےٚ چھُ باسان زِ ژےٚ ترٛٲوِتھ عامرس برٛونٛہہ کنہِ ہتھیار۔ کیٛاہ چھِ وَنان؟ میڈم، کینٛہہ کتھ چھِ صاف صاف ونان، مگر کینٛہہ کتھ چھِ تِم تہِ یِم نہٕ مٹی چھِ ہٮ۪وان۔ کانٛہہ سُراغ میلیووا؟ میڈم، عامر چھُ سکوٗل لڑکن منٛز پانے ڈرگس سپلاے کران۔ مگر بیٛاکھ اکھ لڑکہٕ چھُ، ییٚمِس ناو راجو چھُ۔ سُہ چھُ یونیورسٹی تہٕ کارٕبٲری ادارن سۭتۍ یِم ڈرگس ڈیٖل کران۔ Oh God. یس میڈم، عامر گوٚو گرفتار، مگر یہِ راجو کُس چھُ، یہِ چھُنہٕ پاے تران۔ اصلی سرغنہ سُنٛد ناو چھُ یہِ زبانہِ پٮ۪ٹھٕے ہٮ۪وان۔ راجو، کٔمۍ سۭتۍ اوس؟ یاور تہِ چھُ عامرس دوٚیِم سۭتۍ۔ سُہ کُس گژھِ آسُن؟ میڈم، راجو زانن بہٕ اصل پٲٹھۍ۔ سُہ چھُ بوٚڑ بارٕ ڈرگ سمگلر۔ سُہ چھُ کالجن تہٕ یونیورسٹی منٛز پانے ڈرگ سمگل کران۔ تہٕ تٔمۍ سٕنٛدٮ۪ن ٹھِکانن ہٕنٛز تہِ چھِ مےٚ پتہ۔ بہٕ ہٮ۪کن سُہ پانے گرفتار کٔرِتھ۔ نو، ژٕ نیرکھ نہٕ تھانہٕ نٮ۪بر۔ أزکہِ پٮ۪ٹھ نیرکھ ژٕ مےٚ سۭتۍ۔ From today onwards, you are my PA. مگر میڈم، یاورس پٮ۪ٹھ یوٗتاہ بھروسہٕ کرُن روزِ ٹھیٖک؟ مےٚ چھِ خبر مےٚ کیٛاہ چھُ کرُن۔ یاور، سوٗز عامرس ہاوا ہور۔ مسٹر علی، تُہۍ تھٲیِو یاورس پٮ۪ٹھ نظر۔ أمۍ سُنٛد یہِ یکدم بدلُن، اتھ گژھِ کانٛہہ نتہٕ کانٛہہ مطلب آسُن۔ I am sorry, madam. اَسہِ چھُ سمجھ، میڈم۔ اگر تُہۍ مےٚ ؤنِو، بہٕ وَنہٕ۔ ژٕ کِتھ پٲٹھۍ وَنناوہَن؟ اَسہِ برٛونٛہہ کَنہِ ہیوٚتُن نہٕ مَچہِ کینٛہہ تہِ۔ تِتھَے پٲٹھۍ۔ یُس حربہٕ أمۍ مےٚ سۭتۍ کوٚر، سُے حربہٕ کرٕ بہٕ أمِس پٮ۪ٹھ استعمال تہٕ سیکنڈن منٛز ونناوَن ماجہِ ہُنٛد دۄد دامتھ۔ مرنُک ما چھُس خطرٕ؟ مُمکِن چھُ۔ میڈم، یہِ چھِ میٛٲنی عزیز زِ بہٕ چھُس زِندٕ۔ نتہٕ کریو تِمو۔ یِژٕے فرق چھِ ژےٚ تہٕ اَسہِ۔ أسۍ چھِ قونوٗن قوم کہِ بچاو خٲطرٕ استعمال کران۔ تہٕ ژٕ؟ Madam, phone. Hello. DSP صاحبہ، زٕ نفر میٲنۍ کٔرتھکھ گرفتار، مگر یہِ چھِ چٲنۍ ہار۔ کۭتیاہ رٹہکھ؟ ژٕ کُس چھُکھ؟ موت۔ یُس میون اصلی بُتھ وٕچھِ، سُہ چھُ اکی پھِرِ وٕچھان۔ بس، پتہٕ نہٕ زانٛہہ۔ ایک بار میرے سامنے آؤ، پتہٕ تری سورُے فِکرِ۔ کر پنُن پان پُلیٖسس حوالہٕ، نتہٕ گژھکھ خراب۔ پکان گژھ۔ وٕچھو، کٕہٕنٛز موج تولہِ سۄن تہٕ کٕہٕنٛز رۄپھ۔ چون مطلب کیٛاہ؟ بس۔ میانہِ نفرٕ نہٕ زیادتی کرٕنۍ۔ اوکے، مگر مےٚ کُس فٲیدٕ یی تَمہِ سۭتۍ؟ فٲیدَے فٲیدٕ۔ اکھ کتھ تھٲیزِ ژےٚ، ییٚمہِ دۄہ ژٕ مےٚ اَتھِ یِکھ، سُہ دۄہ آسہِ چانہِ خٲطرٕ قیامت۔ میڈم، میڈم، یہِ کُس چھُ؟ سر، سر، یہِ گژھِ سُے آسُن، یُس سانٮ۪ن یِمن نوجوان لڑکن تہٕ کورٮ۪ن ڈرگس چھُ استعمال کران۔ آ، یہِ چھُ یاور، ژٕ زانُن یہِ؟ سر، سر، اگر مےٚ یہِ بٕتھِ پیٚیہِ، بہٕ ترٛاوٕ ہا أمِس ٹاٹھ۔ مےٚ چھُ مرنُے، مگر دَپان چھُس کانٛہہ کارنامہ کٔرِتھ مرٕ ہا۔ یاور، ژےٚ چھُے وُنہِ قومس خٲطرٕ سٮ۪ٹھاہ کرُن۔ ژٕ کیٛازِ مرکھ؟ وِشالی، پگاہ نیرٕ بہٕ تہِ دورس پٮ۪ٹھ۔ یاور روزِ مےٚ سۭتۍ سۭتۍ۔ یوٚت یوٚت بہٕ گژھٕ، ژٕ تہِ واتکھ توٗرۍ۔ مگر روپوش پٲٹھۍ۔ میڈم، بہٕ کیٛازِ وَنہٕ روپوش؟ تۄہہِ چھُوا مےٚ پٮ۪ٹھ کانٛہہ شک؟ نہ، نہ، سۄ کتھ چھَنہٕ۔ اَسہِ سۭتۍ پکنہٕ سۭتۍ نیرِ نہٕ سُہ راز، ییٚمہِ خٲطرٕ بہٕ دورس نیرٕ۔ فون کرن وول تہِ آسہِ ٲخٕر نیران پھیران۔ مُمکِن چھُ چانہِ سۭتۍ ما واتہِ اَسہِ مدد۔ یہِ حُکُم آسہِ میڈم۔ میڈم، بہٕ دِمہٕ اَنٛدرَس نظر، یہِ کیٛاہ چھُ کران؟ نہ، بہٕ گژھٕ پانہٕ۔ ہے بایو، ہے آما ہسا چھُس، ہے نابینا چھُس، دِیِو راہہِ خدا کینٛہہ۔ ہے بایو۔ ہے صاحب جی، ہے مےٚ حظ چھُ یہِ حوالدار صٲب مَٹہِ کھوٚتمُت۔ ہے دِکھ نا خۄداے سٕنٛدِ طرفہٕ کینٛہہ، بہٕ کھیٛاناوَن یہِ بَتہٕ۔ ہے، تُہۍ چھِوا یارٕ پُلسہٕ وٲلۍ کِنہٕ جوکر؟ ہے صاحب جی، کیٛاہ وَنے؟ یہِ حوالدار صٲب نے نابینا آسہِ، یہِ اوسُے نمبر 1 جوکر۔ مُدا، یہِ کُسے چھُ؟ جناب، خۄداے سُنٛد کُستام رُت بنٛدٕ۔ أکیٛاہ، ترٛووُن چندس اتھٕ۔ یِہوٚے کٔرِنَس یِمن چندن خۄداے۔ ہے بایا، ہے دِسا رَٹ سا، أمِس نار۔ رَٹ سا یہِ 100 رۄپیہِ۔ مگر گۄڈٕ وَن تَم، تُہۍ ہے وَنان چھِو زِ یہِ اوس پُلیٖسَس منٛز، تِمو کوٚر نہٕ أمِس کٕہٕنۍ مدد۔ ہے، کیٛاہ حظ وَنَے؟ ہے، دفترس منٛز حظ گژھِ کاغذس برٛونٛہہ پکناونہٕ خٲطرٕ اکھ وٲنٛس آسٕنۍ۔ اہن حظ، ییٚتہِ نہٕ تنخواہ خٲطرٕ پونٛسہٕ، بیٚیہِ کُنہِ خٲطرٕ کیٛاہ دِن؟ ہے، بوزکھ نہٕ حظ میون؟ ہے، اَسہِ تھاوَکھ گرِ گرٕ رٲچھ۔ ہے، بخدا حظ کرو دِلہٕ جانہٕ رٲچھ۔ ویسے تگوٕ نہٕ تۄہہِ وۄنۍ رٲچھ کرٕنۍ۔ وۄنۍ گوٚو اگر قٕسمت اوسوٕ نا، ییٖزیو مےٚ نِش، عٲش کرناوو۔ ہے بایا، ہے، یہِ نابینا کیٛاہ ہیٚکہِ پانہٕ کٔرِتھ؟ وۄنۍ گوٚو یہِ کرِ تہِ کرِ، یہِ مُدعے کرِ۔ رَٹ سا، رَٹ سا، یہِ گوٚو میون پتہ۔ تُہۍ ییٖزیو مےٚ نِش، بہٕ کرو تۄہہِ مدد۔ ہاں، عٲش کرناوو، عٲش۔ گژھِ یٲری کرُن میون خۄداے۔ ہے بایو۔ ہے دوٚپمَے حظ جناب، بہٕ گژھے صُبحسٕے یَتھ پَتھرَس پٮ۪ٹھ۔ ہے، وۄنۍ کُس حظ پَکی ژےٚ پَتہٕ پَتہٕ؟ آ، مُجا، ہے ڈٔلیا کٲڑۍ، ہے کٔژِ لَٹہِ ووٚنمَے کٲڑۍ آس تہٕ حٮ۪سہٕ تھاوان۔ کٲڑ کیٛاہ دیُتنَے تہٕ ڈٔلی کٲڑۍ۔ حوالدار صٲب، بہٕ حظ گژھٕ ہا أمِس نِش پگاہ ضروٗر۔ ہے مُجا، ہے اَسہِ حظ چھُ حُکُم اوٚن لاگُن تہٕ یِمن ژوٗرن تہٕ بدماشن ہُنٛد کانٛہہ نتہٕ کانٛہہ راز نوٚن کٔڑِتھ تھانس رپورٹ کرُن۔ ہے، ژٕ حظ نِکھ اوٚن لٲگِتھ پرموشن تہٕ بہٕ پکے ژےٚ بٔلۍ پتہٕ پتہٕ۔ ہے، یہِ حظ گوٚو ظُلم۔ ژٕ نِکھ حظ پرموشن تہٕ بہٕ روزٕ بیٚچھان۔ ادا یا، یہِ حظ چھُے قٕسمت یارٕ بیٚچھان چھُکھ۔ ییٚمہِ قٕسمُک کھٮ۪ن خۄش چھُے نا کران، تَمہِ قٕسمُک کھٮ۪ن چھُے میلان۔ وٕچھِو، اکھ گوٚو نقدی، بیٚیہِ چھُکھ ہٮ۪کان رسوٗخ تہِ بڑٲوِتھ۔ چھُے نا قٕسمت ژےٚ۔